تۄہہِ مومنیٖنَن یہِ زِ ماہِ مُبارک رمضانَس منٛز اوس چلان، اگرے 10 مِنٹ یا 20 مِنٹ لیٹ اوس گژھان، چلان اوس، مگر اَسہِ چھُ دستوٗر زِ ییٚژِ بجہِ أسۍ میسیج ترٛاوو گرُپَس منٛز، برابر لگہِ تَمے وِزِ مجلس۔ یِتھ کٔنۍ آزٕ اَسہِ اوس ووٚنمُت 20 مِنٹہِ پٮ۪ٹھ 8 لگہِ مجلس، سۄ لٔج 20 مِنٹہِ پٮ۪ٹھ 8 برابر مجلس۔ تہٕ کوٗشِش گژھن سٲری مومنیٖن کَرٕنۍ، یِم گژھن، مگر یِمن ذِمہٕ دٲری چھِ، تِم گژھن برابر وقتس پٮ۪ٹھ مجلس منٛز آسٕنۍ، شامل حال۔ پننہِ صحت سلامتی باپتھ بُلند اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ کوٗشِش کرو 9:45 تام گژھِ مجلس اختتام گژھٕنۍ۔ اگر نَے 9:45، اگرے لیٹ تہِ گژھِ، 10 بجے ہیوٚر گژھِ نہٕ مجلس لگٕنۍ، 10 بجے گژھِ آسُن اینڈ۔ 9:45، اگرے وۄنۍ لیٹ گژھِ، تیٚلہِ گژھِ 10 بجے۔ پٔرِو اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ مکفی ہوٚوِ شاہ چھُ مومنس۔ چھُنہٕ مکفی ہوٚوِ شاہ چھُ مومنس۔ نفع جناب زہرا کرنو دیٖن دُنیا۔ آمین۔ سٲری ہیٚکِو بر زبان جناب زہرا صلی اللہ۔ جناب زہرا کٔرِن تُہُنٛد خانہٕ آباد۔ آمین۔ چھُنہٕ مکفی ہوٚوِ شاہ چھُ مومنس۔ تھوٚد چھُ وَنُن یہِ عیٲنی۔ نفع۔ اللهم صل على محمد وآل محمد۔ روٗزتن بحال أسۍ چھِ مالدار، اللهم صل على محمد وآل محمد۔ روٗزتن بحال أسۍ چھِ کۭتیاہ مالدار۔ تھٲیِو یَلَے، تھٲیِو یَلَے۔ وِلایتس رسول مال بو شادینس بو شاہ۔ وۄنۍ وندٕ ہوس آے، وندٕ ہوس آے۔ اللهم صل على محمد وآل محمد۔ ولایتس رسول مال بو شادینس بو شاد۔ أکسٕے آوازِ منٛز یہِ وندٕ ہوس آے۔ وندٕ اللهم صل على محمد وآل محمد۔ جناب زہرا۔ آمین۔ الہی خداوندا، یہِ سون سمُن کر قبول۔ آمین۔ سون پرُن کٔرزِ قبول۔ آمین۔ سٲنۍ آہ و نالہٕ واتناو بتربتِ سید الشہداء۔ آمین۔ امام حسین تھاوُن اَسہِ رٲضی۔ آمین۔ سٲنۍ تھپھ تھاو محکم بدامانِ علی مرتضیٰ۔ آمین۔ روزِ محشر کٔرزِ شفاعت جناب زہرا نصیب۔ آمین۔ شفاعت رسول خدا صلی اللہ علیہ وآلہ وسلم کٔرزِ نصیب۔ آمین۔ پننٮ۪ن بیمارن بخش شفا۔ آمین۔ بیمار واریاہ التماس۔ جایہِ جایہِ چھِ التماس دعا کران، بیمار بیمار دار شفیع مے عظمت بیمارِ کربلا پرٛٮ۪تھ بیمارس بخش شفا۔ آمین۔ شوکت صٲبس چھِ موج بیمار، تٔمِس چھِ گرٕ واجِنۍ بیمار، خدایا تٔمِس تہِ بخش شفا۔ آمین۔ بیٚیہِ چھِ واریاہ التماس دعا کران، تِمن کر پننہِ دوا خانُک دوا۔ آمین۔ اَسہِ منٛز چھُ اکھ جوان بیمار، خدایا شفیع چھُ نوجوان علی اکبر، تٔمِس کر پننہِ دوا خانُک دوا۔ آمین۔ خدایا سٲنۍ حاجت کر روا۔ آمین۔ اُمہِ آسیس بندے حقیرس۔ شفیع مے باب الحوائج سرکار جناب عباس علیہ السلام پرٛٮ۪تھ حاجت منٛز حاجت کر روا۔ آمین۔ یتھ مجلس منٛز حاضرین حاجت کر روا۔ آمین۔ خدایا شفیع چھُ خانہ نبوت خانہ امامت۔ یِم یتھ مجلس منٛز حٲضِر مےٚ سان صاحبِ خانہ سان سارنٕے ہٕنٛدۍ خانہٕ کر آباد۔ آمین۔ سارنٕے ہٕنٛدۍ خانہٕ کر دیٖن دُنیا آباد۔ آمین۔ خدایا شفیع چھے فاطمہ زہرا سلام۔ واریاہو بے اولاد التماس دعا کوٚرمُت، واریاہ بے اولاد مدِ نظر، تِمن کر اولاد صالح۔ آمین۔ ظٲلِم فنا۔ یا اللہ۔ حاکمِ عادل کرُن عطا۔ آمین۔ سون امام کرُن سانہِ ظہور۔ آمین۔ تسُنٛد دیٖدار کر سانہِ گۄناہگار چشمہٕ۔ آمین۔ اللهم صل على محمد وآل محمد۔ واللہ فکرِ ہُنٛد بیع و شرا، بیع و شرا۔ واللہ فکرِ ہُنٛد بیع و شرا۔ تھوٚد پہن تہِ تاوٲنی چھُ تاوان۔ اللهم صل على محمد وآل محمد۔ آسہِ ہے نَے، آسہِ ہے نَے یتھ کارس ساہوکار، شاہس چھُ ساہوکار۔ اللهم صل على دوٚپنَس، ذِکرِ علی چھِ عبادت، افضل عبادت چھُ ذِکرِ علی۔ ؤنِو مدحُک سایہِ، مدحُک سایہِ، یُس کرِ مدحُک جناب زہرا کٔرنو دیٖن دُنیا۔ آمین۔ تس ٲنی رُتبہٕ ہُرٮ۪س یُس کرِ مدحُک سایہِ۔ یُس کرِ مدحُک علی کے نہ ماننے والو، علی کرو اقرار۔ علی کے نہ ماننے والو، علی کرو اقرار۔ علی کو سوچو سمجھو، علی ہے شیر جبار۔ جس نے علی نہ مانا، اس نے کیا ہے کیا؟ علی جو وصی رسول اللہ، مشکل کشا مولا۔ نیرو سٲری قبرو، ہر پاک میٚژِ دٕنان۔ نیرو سٲری قبرو، ہر پاک میٚژِ دٕنان۔ ییٚمۍ ووٚتمُت آسہِ حسینس، سُہ مہمانن مہمان۔ چانایس آبِ کوثر، پان فاطمہ زہرا۔ علی چھُ وصی رسول اللہ۔ نیرو سٲری قبرو، ہر خاک میٚژِ دٕنان۔ نیرو سٲری قبرو، ہر خاک میٚژِ دٕنان۔ ییٚمۍ ووٚتمُت آسہِ حسینس، سُہ مہمانن مہمان۔ چانایس آبِ کوثر، پان فاطمہ زہرا۔ علی چھُ وصی رسول اللہ، چھُ مشکل کشا مولا۔ علی چھُ وصی رسول اللہ، چھُ مشکل کشا مولا۔ شانِ مولائے کائنات، آوازِ بلند صلوات۔ اللهم صل على محمد وآل محمد۔ زہرا کٔرنو یہِ مدد پرُن قبوٗل۔ آمین۔ سٲنۍ صلوات پرُن قبوٗل۔ آمین۔ بس عزادارو، وقت کِس دامنس منٛز چھُنہٕ گُنجٲیِش کانٛہہ کتھ جملہٕ۔ جناب زہرا کٔرِنۍ سون پرُن قبوٗل۔ آمین۔ کیٛازِ کہِ اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ محبوب بندر عرفانس بندر۔ اللهم صل على محمد وآل محمد۔ بوٗزتو بندر عرفانس بندر۔ وۄنۍ چھُ کمال وَنُن، مٲلِک دُکاندار شاہ تھووُنے۔ بوٗزِتھ پانہٕ، یَسٕے یاد آسہِ سُے وَنہِ۔ مٲلِک دُکاندار شاہ تھووُنے۔ مٲلِک بس بنٛدٕے۔ مٲلِک دُکاندار شاہ تھووُنے، مٲلِک بندر عرفان۔ بندرگاہ گوٚو یتھ جایہِ یِم سمندری جہاز رُکان چھِ۔ بندر عرفانس مٲلِک دُکاندار شاہ تھووُنے۔ اورٕ چھِ یِوان یِم مال ہٮ۪تھ، پنُن سودا ہٮ۪تھ۔ یِمن چھُ وۄنۍ سودا کرُن، مگر سودا چھُ گژھان بندرگاہس پٮ۪ٹھ۔ دپان بندر عرفانس، عرفان کِس بندرگاہس، اتہِ ہسا تھووُن مٲلِک جناب علی المرتضیٰ علیہ الصلوۃ والسلام۔ بندر عرفانس بندر۔ مٲلِک دُکاندار شاہ تھووُنے، مٲلِک بلکہ عرفان کِسٕے بندرگاہسٕے یوت تھووُن نہٕ۔ عرفان کِسٕے بندرگاہس تھووُن نہٕ مٲلِک، بلکہ مٲلِک تھووُن، وَكُلَّ شَيْءٍ أَحْصَيْنَاهُ فِي إِمَامٍ مُّبِينٍ۔ ہر کُنہِ ذرس ذرس، ہر کُنہِ ذرس ذرس تھووُن مٲلِک جناب علی المرتضیٰ علیہ السلام۔ ییٚلہِ وۄنۍ یہِ مٲلِک چھُنہ آسان، کیازِ کہِ أمِس چھُ سوداگری وَنان، خۄدایا، صوفی چھُے علی مرتضیٰ علیہ السلام۔ یِم صاحبِ کار چھِ ییٚتہِ، صاحبِ تجارت چھِ ییٚتہِ، تِمن کر کارس برکت۔ آمین۔ تِمن کر تجارتس برکت۔ آمین۔ یِم بے روزگار جوان، خۄدایا، شفیع عالمُک روزگار جناب علی مرتضیٰ۔ تِمن کر باعزت روزگار۔ آمین۔ بلند اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ محبو ہیوٚتُن جفا پانس۔ یُس وۄنۍ مٲلِک چھُنہ آسان، یہِ چھُنہٕ محنت کران زیادٕ، یہِ چھُ محنت کرناوان۔ مگر سون مولا، سون مولا، بارہا چھُنہ بوٗزمُت۔ ییٚمہِ ساتہٕ سرٛان ٲسۍ دِوان مولائے کائنات، اکھ صحابی یُس ہر کُنہِ جنگس سۭتۍ اوس مولائے کائناتس، جایہِ جایہِ اوس آسان پتہٕ پتہٕ مولائے کائناتس، أمِس ٲسۍ وَنان میثم طماع۔ یِہوٚے چھُ نظر کران مولا سٕنٛدِس جسمِ اطہرس۔ اَتہِ وٕچھُن نِشان چھُ شانن مولائے کائناتس۔ شانن چھِ نِشان گٔمٕتۍ مولائے کائناتس۔ عرض کوٚرُن حسن مجتبیٰ ہس، عرض کوٚرُن حسین مظلوم کربلاہس، آغا، یِم کِتھ میٲنِس مولاہس نِشان شانن؟ اللہ اکبر۔ یِم کِتھ میٲنِس مولاہس نِشان شانن؟ شانن کِتھ نِشان؟ یِم کِتھ نِشان؟ بہٕ اوسُس ہر جنگس، مگر مےٚ وٕچھ نہٕ زانٛہہ چھُ علی مرتضیٰ شانن ضرب آمُت، زانٛہہ چھُ لوٚگمُت شانن علی مرتضیٰ ہس، مگر یِم نِشان کِتھ چھُس وٕچھان آز پننِس مولاہس؟ فرمٲیش کرہس میثم، خبر چھے نا، سون بابہٕ اوس روٚت تہِ نیران۔ اَمہِ پتہٕ اوس وٕچھان کانٛہہ یتیٖما ما چھُ کوفس منٛز، کانٛہہ اسیٖرا ما چھُ، کانٛہہ مسکیٖنا ما چھُ، تٔمِس اوس کھیٛاوان چاوان سون بابہٕ۔ یہِ چھُ بور اوس ساران روتلہِ سون بابہٕ علی مرتضیٰ، یہِ چھُ تِمنٕے تَمہِ کُے نِشان۔ اللہ اکبر۔ مگر سٲنۍ مولاہن کیُتھ جفا تُل یتھ دُنیاہس منٛز۔ ہیوٚتُن جفا پانس، ہیوٚتُن جفا۔ پانس، مگر خلقن کیٛاہ کوٚرُن؟ نفع خلقس واتنووُنُے، نفع خلقس واتنووُنُے، نفع ہیوٚتُن جفا پانس، ہیوٚتُن جفا پانہٕ تُجِن محنت دُنیاہس، مگر لُکن واتنووُن نفع، لُکن واتنووُن فٲیدٕ، ہمیشہٕ واتنووُن لُکن فٲیدٕ۔ أسۍ وَنو سُہ مولا، سُہ اوسُکھ دُشمنن ہٕنٛز کورِ نکھٕ والان۔ سُہ اوسُکھ دُشمنن تہِ مدد کران۔ أسۍ ہے دوس چھِ، أسۍ چھِ مُشکِلاتن منٛز ہٮ۪نہٕ آمٕتۍ۔ أسۍ چھِ حاجت ہٮ۪تھ آمٕتۍ آز چٲنِس دربارس منٛز۔ مولا، آز کر سٲنۍ حاجت روا۔ آز کر سٲنۍ مُشکِلات آسان۔ مولا، أسۍ چھِ بٮ۪مار گرن منٛز۔ أسۍ چھِ بٮ۪مار دارن، جایہِ جایہِ چھِ بٮ۪مار دار التماس دعا کران۔ خدایا، خدایا، شفیع علی مرتضیٰ، سانٮ۪ن بٮ۪مارن بخش شفا۔ یتھ مجلس منٛز کانٛہہ بٮ۪مار، اتھ تُلِو کُس چھُ بٮ۪مار مجلس منٛز، کُس بٮ۪مار دار، خدایا، شفیع جاہِ فاطمہ زہرا سلام، سارنٕے بٮ۪مارن بخش شفا۔ دواخانُک کرُکھ۔ ہیوٚتُن جفا پانس، ہیوٚتُن جفا پانس۔ اکھ شٲعر، دوست را کجا کنی محروم، کہ با دشمناں نظر داری۔ مولا، ژٕ اوسُکھ دُشمنن تہِ حاجت روا کران، ژٕ نَے اوسُکھ نہٕ دُشمن تہِ خٲلی کڑان، دوس کتہِ کڑہن خٲلی؟ ہیوٚتُن جفا پانس، ہیوٚتُن جفا پانس۔ نفع خلقس واتنوونَے نفع۔ بس، بس، بس۔ سادِنو فاتحہ۔ سون سمُن، پرُن، ودُن کٔرِن قبوٗل جناب۔ أسۍ پگاہ مۄکلو۔ بوٗزِتھ پانہٕ یَس یاد آسہِ سُے وَنہِ۔ شموٗلے، شموٗلے۔ تُہنٛدے شموٗلے۔ أسۍ پگاہ اَتھ چھُ وجہ دراصل، ییٚمہِ ساتہٕ مارکس منٛز تہِ چھُنہ کٲنٛسہِ ذٲکرس ڈلان مِصرٕ، یِم چھِنہٕ پتہٕ شیران یہِ مِصرٕ مارکس منٛز کِہیٖنۍ۔ ییٚمہِ ساتہٕ بٔڑۍ وۄستاد ذٲکرن ڈلان چھُ مِصرٕ بڑٮ۪ن مجلسن منٛز، یِم چھِنہٕ شیران کِہیٖنۍ۔ وجہ چھُ تی، توے چھُ لُکن پتہٕ سُے روزان ذہنس منٛز۔ توے گژھِ تابع روزُن ذٲکرس۔ بہٕ پرٕ اکہِ لٹہِ، پتہٕ بوٗزِو تُہۍ۔ أسۍ پگاہ اکہِ لٹہِ بوٗزِو، امہِ پتہٕ ؤنِو تُہۍ۔ تُہنٛدِ شمول۔ أسۍ پگاہ وۄنۍ چھُ یاد سٲری، ؤنِو یہِ شموٗلے۔ تُہنٛدِ شموٗلے۔ تُہنٛدِ، یس یس یاد آسہِ سُے وَنہِ شموٗلے۔ جناب زہرا کٔرِن۔ أسۍ ہٮ۪کو ژھوٚٹ تہِ پٔرِتھ، یِتھ کٔنۍ پران چھِ، أسۍ ہٮ۪کو ژھوٚٹ تہِ پٔرِتھ، مگر سۄ گٔے نااِنصٲفی کَرٕنۍ مُصنِفَس سۭتۍ تہِ، سۄ گٔے نااِنصٲفی کَرٕنۍ مرثی سۭتۍ۔ أسۍ پگاہ جناب زہرا کٔرِن دیٖن دُنیا آباد۔ بس وۄنۍ گوٚو تھوڑا۔ جناب زہرا کٔرِن یہِ سمُن پرُن۔ أسۍ پگاہ مۄکلو تِہنٛدِ کر مۄکلایہِ علی مرتضیٰ، کر مۄکلایہِ فاطمہ زہرا۔ خدایا شفیع چھے جناب زہرا۔ اَسہِ کٔرۍ زِ شفاعت علی مرتضیٰ۔ آمین۔ ییٚلہِ آسن انعامن۔ بٲگراونو، تھوٚد پہن چھُ یہِ بٲگراونو۔ پننٮ۪ن اِمامن۔ آسن انعامن پننٮ۪ن اِمامن بٲگراونو۔ یِم پتہٕ پتہٕ چھِ بِہِتھ، یِم چھِ ژھۄپہٕ کٔرِتھ۔ یِم تہِ مُژراوان نا دہان جناب زہرا سٕنٛدۍ لول، یِیِو نزدیٖک نزدیٖک، یِیِو نزدیٖک نزدیٖک۔ بوٗزِتھ پانہٕ۔ ییٚلہِ آسن انعامن ییٚتٮ۪ن بہٕ ترٛاوٕ تٔتھی۔ پننٮ۪ن اِمامن آسن انعامن پننٮ۪ن امامن بٲگراوان۔ اسہِ کٔمِس سۭتۍ وۄتھو؟ مگر بیٚیہِ چھِ أسۍ پکان ٲسۍ تٔمِس پتہٕ پتہٕ۔ ییٚلہِ آسن انعامن پننٮ۪ن امامن۔ یہِ بٲگران آسن، ییٚلہِ لوٗکن آسن، انعام گٔے لوٗکھ، ییٚلہِ آسن خلقن پننٮ۪ن پننٮ۪ن امامن سۭتۍ تُلان، پننٮ۪ن پننٮ۪ن امامن بٲگران۔ اما أسۍ کٔمِس سۭتۍ وۄتھو؟ شاہ سٕنٛدِ حصے۔ بس کس کس چھُ یاد، سُے ونہِ شاہ سٕنٛدِ حصے۔ أسۍ چھِ شاہ سٕنٛدِ أسۍ چھِ شاہ جناب زہرا کٔرنو دیٖنہٕ دُنیا۔ دوٚپُس دروازٕ بنٛد۔ أسۍ چھِ شاہ سٕنٛدِ حصہٕ۔ یوم ندعو کل اناس بامامہم۔ سُہ دۄہ ییٚمہِ دۄہ پرٛٮ۪تھ اکھ وۄتھِ پننِس پننِس امامس۔ یوم ندعو کل اناس بامامہم۔ سُہ دۄہ ییٚمہِ دۄہ پرٛٮ۪تھ اکھ وۄتھِ پننِس پننِس امامس۔ علامہ قطب الدین بختیار چھُ لیکھان، دپان، ییٚلہِ سٲری وۄتھن پننِس امامس سۭتۍ، یہِ چھُ سنی مذہب۔ اما روزِ محشرس منٛز ییٚلہِ سٲری آسن پننِس امامس سۭتۍ محشوٗر گژھن، وۄتھن پننِس امامس سۭتۍ، بہٕ کٔمِس سۭتۍ گژھِ وۄتھُن؟ بہٕ گژھٕ وۄتھُن تَمہِ ساتہٕ جناب علی مرتضیٰ۔ میون امام گژھِ آسُن علی مرتضیٰ۔ توے کوٚرُکھ جناب رسول خدا صلی اللہ علیہ وآلہ وسلم کوٚرُکھ سوال، یا رسول اللہ، کیٛاہ تُہۍ چھِو نا سٲنۍ امام؟ کیٛاہ أسۍ وۄتھو نا تۄہہِ سۭتۍ؟ تُہۍ چھِو نا سٲنۍ امام؟ پیغمبر اکرم صلی اللہ علیہ وسلم دیُت واپس جواب، بے شک تُہۍ چھِو میٲنۍ اُمتی، مگر مےٚ پتہٕ آسن 12 امام۔ تُہۍ چھِو میٲنۍ اُمتی، بہٕ چھُس تۄہہِ درمیان آمُت رسول بٔنِتھ، پروردگار سُنٛد پیغام ہٮ۪تھ رسول بٔنِتھ چھُس، مگر مےٚ پتہٕ آسن 12 امام، یُس تِہنٛز اتباع کرِ، یُس تِہنٛدِس نقشِ قدمس پٮ۪ٹھ پکہِ۔ ییٚلہِ در روزِ محشر سٲری محشوٗر گژھن، تِم لوٗکھ یِمو پیروی آسہِ پننِس وقتہٕ کِس امام سٕنٛز کٔرمٕژ، تِم وۄتھن مے سۭتۍ۔ تِم وۄتھن جناب رسول، کیازِ کہِ پیشوا آسہِ نا جناب محمد مصطفیٰ۔ یِمن امامن برونٛٹھ برونٛٹھ جناب محمد مصطفیٰ۔ اُمتی چھِنا أسۍ۔ توے صاحب کلام ونان، وۄنۍ ییٚلہِ بہٕ محشوٗر گژھٕ جناب علی مرتضیٰ علیہ السلام، ییٚلہِ مےٚ آگہٕ مٲلِک لاگہِ جناب علی، بہٕ آسہٕ غلام علی مرتضیٰ سُنٛد۔ محبوب مٔلۍ ہٮ۪تھ غلامن مۄکلاوِ نا مٔلۍ۔ عزادارو، اکھ ودنٕچ آواز دِیِو، اکھ ودنٕچ آواز دِیِو۔ جناب شیرِ خداے سُنٛد۔ مٔلۍ ہٮ۪تھ غلامن مۄکلاوِ نا مٔلۍ۔ تاکہِ مٲلِک علی مرتضیٰ اَسہِ ہیٚیہِ مٲلِتھ، اَسہِ مۄکلایہِ علی مرتضیٰ مٲلِتھ۔ أسۍ چھِ پٲری۔ اَز گژھِ وۄنۍ أسۍ چھِ پٲری۔ کیٛاہ کَرِ؟ بس، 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 بس۔ 5 مِنٹَن چھُم درد پَرُن ٹوٹل۔ آگس لگہوس أسۍ پٲری۔ کیٛاہ کَرِ؟ در ہر باب رفاقتا کارِ۔ اَسہِ تور تُہۍ صراط۔ عزادارو، یہِ گوٚو علی مرتضیٰ، یہِ گوٚو سون آگہٕ، یُس وِزِ وِزِ بکار یِوان دوستان، یُس وِزِ وِزِ بکار آو، ییٚمہِ ییٚمہِ ساتہٕ گور تٔمِس ووت علی مرتضیٰ۔ مگر أسۍ کَروس گرٛاو آگا، آگہٕ سانہِ، سانہِ مولا، سانہِ مولا کربلا تہِ ووت۔ ییٚمہِ ساتہٕ حسین اوس، تَمہِ ساتہٕ تہِ ووت۔ آگہٕ دَپہِ آ، تَمہِ ساتہٕ تہِ ووتُس۔ بہٕ یوت ووتُس نہٕ۔ مےٚ سۭتۍ اوس رسوٗلِ خۄدا۔ مےٚ سۭتۍ اوس عمامہٕ ترٲوِتھ رسوٗلِ خۄدا۔ مےٚ سۭتۍ ٲس پہلو للوان فاطمہ زہرا۔ بوے عمار اوس حسن مجتبیٰ۔ سٲری ٲسۍ خاک بر سر کٔرِتھ میدانِ کربلاہَس۔ توے چھُ ساربان چھُ اکھ لعیٖنا، اکھ ظٲلما، ییٚمۍ امام حسینس کمر بند نیوٗ۔ أمِس پیٚیہِ نظر، ییٚلہِ أمۍ وُچھ آگہٕ چھُ ڈولان، امام حسین چھُ اتھ صحراہس منٛز ڈولان۔ أمِس پیٚیہِ نظر، امام حسینس اوس اکھ خوٗبصوٗرت تریٖن کمر بند لٲگِتھ۔ أمۍ دوٚپ، چھُنا صلاح، یہِ کمر بند کڑٕ ہا بہٕ امام حسینس، یہِ نِمہٕ ہا بہٕ ژوٗرِ امام حسینس۔ یہِ ہسا گوٚو، یہِ ساربان گوٚو، میانہِ أمۍ یہِ کمر بند ہیٚژیو کڑُن۔ دپان امام حسینُن دٔچھُن دستاہِ مُبارک۔ یہِ ووٚتھ، أمۍ کٔر اتھ کمر بندس تھپھ۔ یہِ چھُ ساربان کوٗشش کران، بہٕ مُژراوٕ ہا یہِ کمر بند۔ مگر عزادارو، امام حسینن چھِ تھپھ کٔرمٕژ۔ ہے، ژھیوٚنمُت حلقہٕ چھُنا آگس؟ ژھیوٚنمُت حلقہٕ چھُنا؟ امام حسینن چھِ تھپھ کٔرمٕژ۔ أمۍ کریایہِ کوٗشش، أمۍ کریایہِ کوٗشش، بہٕ کڑٕ ہا یہِ کمر بند۔ یہِ دستاہِ مُبارک گوٚژھ تھوٚد وۄتھُن۔ صبر، صبر، صبر۔ أمۍ کریایہِ کوٗشش، مگر کامیاب گوٚو نہٕ۔ اَمہِ پتہٕ دِژٕن أنٛدۍ پٔکۍ نظر۔ وۄنۍ نا کانٛہہ شمشیرا، کانٛہہ تلوارا چھا؟ اَتہِ بنیس نہٕ کُنہِ تلوار۔ مگر اکھ موٚنٛڈ شمشیر، مگر اکھ موٚنٛڈ خنجر گوس نظرِ۔ موٚنٛڈ خنجر اکھ گوس نظرِ۔ أمۍ تُل یِہوٚے، یِہوٚے تُلُن۔ دپان، اَمے سۭتۍ کوٚرُن امام حسینس دٔچھُن۔ دٔچھُن کُل کوٚرُن جُدا۔ وۄنۍ دوٚپُن، شاید، شاید گژھِ کامیاب۔ شاید کڑٕ وۄنۍ یہِ کمر بند۔ دپان، یار بیٚیہِ ہیوٚتُن اَتھٕ لاگُن۔ کھووُر دستاہِ مُبارک ووٚتھ۔ أمۍ کٔر اَتھ کمر بندس تھپھ۔ دپان، ظُلمے۔ ظُلمس کوٚرُن انتہا۔ ظُلمس کوٚرُن انتہا۔ یِہوٚے خنجر تُلُن، واپس کوٚرُن کھووُر دستار مُبارک خدا۔ یہِ صاحبان پانہٕ رٲوی، یہِ پانہٕ رِوایت کران۔ دَپان، مےٚ ہسا کوٚڑ یہِ کمر بند امام حسین۔ اَمہِ پتہٕ ییٚلہِ کوٚڑُم، مےٚ ہسا کٔرۍ کینٛہہ قدم، بہٕ ژلہٕ ہا وۄنۍ۔ مگر صحرایہِ کربلاہس گوٚو طوفان ظٲہِر۔ دَپان، طوفان آو صحرایہِ کربلاہس۔ بہٕ چھُس وٕچھان، بہٕ چھُس وٕچھان اَتھ طوفانس منٛز، دَپان، ژور نوٗرٲنی شخصیت چھِ اورٕ پکان۔ یہِ کُس اوس آمُت؟ یہِ کُس آمُت عزادارو؟ تۄہہِ وَنو یہِ کُس آمُت۔ حسین سُنٛد ناو۔ ترٛےٚ شخص چھِ پکان۔ ترٛےٚ شخص چھِ پکان۔ بیٚیہِ چھِ پہلو للوان اکھ خاتوٗن اکھ۔ کُس پکان؟ یہِ چھُ آمُت عمامہٕ ترٲوِتھ رسوٗلِ خدا۔ یہِ چھُ آمُت پتہٕ عمارٕ شیرِ خدا۔ یہِ چھُ آمُت بوے عمارٕ حسن۔ یِمے ہسا وٕچھِم۔ اتھ بدنس نِش آے، خاک کٔرٕکھ برسر۔ اکھ بیٖبا چھِ خاتوٗنا چھِ وۄتھان۔ یہِ چھِ دَچھِ دَچھِ خاک تُلان۔ اَمہِ پتہٕ چھِ وَنان، اَمہِ پتہٕ چھِ صدا دِوان۔ مُلۍ تہِ ژٔٹۍ ہاے۔ بہٕ ہسا جنت ترٛٲوِتھ آے سید۔ کُلۍ ژَٹہِ ہاے میانہِ حسین۔ اے حسین میانہِ کُلۍ ژَٹہِ ہاے۔ عزادارو دیٖوا یا حسین۔ آے رتہٕ ماس ودان۔ اکھ ریش سفید روزِ نا یُس، اکھ ریش سفید روزِ نا یُس۔ ییٚلہِ جمع گٔے صحرایہِ کربلاہس منٛز تِم جنت ماتم سراے گٔیم حسین میون۔ اَکہِ طرفہٕ ژور معصوٗم ودان، مگر بیٚیہِ طرفہٕ درٛاے خیمہٕ منٛز اکھ بیمار۔ یہِ چھےٚ بیٚنہِ امام حسینس، یہِ چھےٚ ولی کرم جناب زینب، یہِ چھےٚ صدا دِوان۔ صدا کیٛاہ چھِ دِوان؟ ودان پانو مےٚ پیوٚو۔ یُس مےٚ پھِر حظ، یُس مےٚ پھِر حظ۔